ییٚتہِ چھِ أسۍ گژھان مقدم صٲب، ییٚتہِ چھِ أسۍ گژھان اسلام آبادس منٛز زن شاہ صٲب، ییٚتہِ چھِ أسۍ گژھان دستگیر صٲب۔ پتہٕ چھُ اَسہِ پنُن اکھ عقیدٕ اکھ، أسۍ چھِ مقدم صٲبس کُن نہٕ تھڑ کران کینٛہہ، أسۍ چھِ اَتٮ۪س نیران پٔتۍ واپس۔ ٹھیٖک چھا؟ أسۍ چھِ زن شاہ صٲبنہِ نیران پٔتۍ واپس۔ یہِ چھِ أسۍ احترام کران یِمن، مےٚ گژھِ نہٕ تھڑ گژھُن أمِس خۄداے سٕنٛدِس ؤلِیَس کُن۔ یہِ چھُ اکھ احترام۔ یِمو تُج سوشل میڈیاہس پٮ۪ٹھ وۄٹھ۔ اکھ ہا چھُ یِمن سرینگرُکُے، تٔمۍ دِژ کرٛٮ۪کہٕ۔ ہے نعوذ باللہ، تٔمِس شوٹھس زن چھو لَٹھ یِوان پٔتۍ، یہِ چھُو نیران۔ لَٹھ چھَنہٕ اَسہِ۔ لَٹھ چھِ یِوان تۄہی نہٕ نفرن، یِمن نہٕ مکمل حدیثس پٮ۪ٹھ، قرآنس پٮ۪ٹھ، شریعتس پٮ۪ٹھ نظر چھِ آسان۔ وٕچھِو، أسۍ کیٛازِ چھِ کران ولی کٲملس احترام؟ پٔتۍ نیران۔ پوٚز ؤنۍزیو۔ تۄہہِ چھا یہِ حدیث شریف کٲنٛسہِ نِش بوٗزمُت؟ مشکات شریفُک حدیث چھُ، رسول رحمت صلی اللہ علیہ وسلمن وُچھ اَکہِ دۄہ اکھ امام اکھ خانہ کعبس کُن، قبلس کُن پھۄکھ لاگان۔ قبلس کُن لٲیِن پھۄکھ۔ حضوٗرو اوٚن یہِ بُلٲیِتھ۔ صاحب صٲبو دوٚپُس، یہِ حض چھُ فلٲنی مسجد ہُنٛد امام۔ فرمونکھ، أمِس پٮ۪ٹھ پٔرۍزیو نہٕ أزکہِ پٮ۪ٹھ نٮ۪ماز کینٛہہ۔ ییٚمِس امامس نہٕ کعبُک احترام آسہِ، قبلُک احترام آسہِ، تٔمِس پتہٕ یی نہٕ نٮ۪ماز۔ یہِ چھُ حدیث۔ ٹھیٖک، یہِ چھُ حدیث۔ گوٚو، کعبس چھِ أسۍ احترام کران، أسۍ چھِنہٕ کعبس کُن تھۄکھ گٔیے کتھا، أسۍ چھِنہٕ تھڑ کران کینٛہہ۔ یِم اہلِ تقویٰ چھِنہ آسان، یِم اہلِ تعظیٖم چھِنہ آسان، تِم کرن نہٕ قبلس کُن۔ کتھ چھےٚ یِوان، ییٚلہِ گرِ تہِ آسن بِہِتھ، دپان، تھڑ کرٕ نہٕ بہٕ قبلس کُن کینٛہہ۔ کھۄر چھنہٕ کتھے، پِشاب کرٕنۍ چھنہٕ کتھے۔ ممٲنِتھ تہِ چھِنہ پِشاب کرنس قبلس کُن۔ نتہٕ اگر تٔمِس ہُمۍ سٕنٛز باش کٔرِو، تیٚلہِ کیٛاہ ونہو بہٕ؟ غٲر مسلم اکھ اوس کران قبلس کُن، وٕچھ حض، غٲر مسلمن چھُنہٕ، تِمن چھُنہٕ گۄڈٕ یہِ قبلے، تِمو چھُنہٕ ایٖمانٕے اوٚنمُت، تِم چھِنہٕ قبلہٕ ماننٕے، خانہ کعبہ ماننٕے، تِمن کیٛاہ احترام آسہِ؟ غٲر مسلم اکھ اوس کران اکہِ دۄہ قبلس کُن پِشاب، اورٕ آو مسلمان صٲب، أمۍ کوٚر أمِس زبردست گریاد، بے ادب، ژےٚ چھِنہٕ خبرٕے کُن چھُ سون قبلہٕ۔ غٲر مسلم گوٚو بڑٕ شرمند، أمِس گٔے زبردست انسلٹ، شرمند تہِ گٔیَس، ضمیٖرن دیُتُس بیدار۔ چلو، یہِ چھُ مسلمانن ہُنٛد قبلہٕ، مےٚ پزِ ہا نہٕ کرُن کینٛہہ۔ دَپان حض معٲفی حض، آیندٕ نہ حض کرٕ وۄنۍ کینٛہہ۔ چلو، مۄکلیو مسلہٕ۔ وۄنۍ گوٚو کیٛاہ ٹایم، تہِ چھَنہٕ پَے، رٮ۪تھ گوٚوا، زٕ رٮ۪تھ گٔیا، کوتاہ کال گوٚوا۔ یہِ غٲر مسلم چھُ اَکہِ دۄہ پکان سڑکہِ، أمۍ وُچھ یِہوٚے مسلمان صٲب قبلس کُن کران پِشاب۔ یہِ غٲر مسلم گوٚو حٲران، دوٚپُن، اما أمۍ بہٕ راتھ ماریاس۔ دوٚپُن، ژٕ کیٛازِ چھُکھ قبلس کُن پِشاب کران؟ مےٚ گٔے بڑٕ شرمندگی، بہٕ چھُس غٲر مسلم۔ مگر آز یہِ پانے پران، یہِ گوٚو أمِس تعجب کِس حالتس منٛز، دوٚپنس، ہے مسلمان صٲبا، پٔتمہِ لٹہِ کریاو مےٚ بے خبری، حالانکہ بہٕ چھُس نہٕ مسلمان کینٛہہ، مےٚ کریاو کعبس کُن، قبلس کُن پِشاب، ژےٚ ماریاو ژےٚ بہٕ۔ آز کیٛازِ چھُکھ پانہٕ کران؟ ہے نیر سا، اَسہِ چھُ پننُے۔ اَسہِ چھُ پننُے۔ اَسہِ یہِ خۄش گژھِ، پِشاب کرو اُکُن۔ اَسہِ یہِ خۄش گژھِ، کھۄر تھاوو تُکُن۔ اَسہِ یہِ خۄش گژھِ، پھر کرو۔ خدا جب دین لیتا ہے تو عقلیں چھین لیتا ہے۔ انا للہ و انا الیہ راجعون۔ کمن مسلمانن ہٕنٛز کتھ چھِو تُہۍ کران؟ کمن مولوین ہٕنٛز کتھ چھِو تُہۍ کران؟ مےٚ چھُ پانہٕ وُچھمُت۔ تۄہہِ منٛز ما آسہِ کانٛہہ عمرہ حج گوٚمُت؟ تۄہہِ منٛز ما آسہِ کانٛہہ حجس گوٚمُت؟ پتہٕ وٕچھزیو یِمن ہٕنٛز حالت کیٛاہ چھِ تتہِ۔ یِم ییٚتہِ بکواس چھِ آسان فیس بُکس پٮ۪ٹھ کران، ووٗر شُرۍ چھِ آسان اولیاہن تہٕ اعتقادن متعلق ونان۔ اگر یِہٕنٛز حالت تتہِ وٕچھو، یِم چھِ تتہِ سیوٚد، تتہِ چھِ آسان مسجد کمیٹی ہٕنٛدۍ تتہِ ذِمہٕ دار چھِ آسان، تِمو چھِ آسان، لُکھ چھِ توٚت صدقہٕ خٲرات سوزان، تتہِ چھِنہٕ یِتھ کٔنۍ فقیٖر غریٖب آسان کینٛہہ۔ تِم چھِ تتھ واریاہ چھِ دِوان ثواب خٲطرٕ، ثواب کہِ نیتہٕ قرآن مجید۔ پتہٕ چھِ تِم قرآن انان لُکن ہٕنٛدِ سہوٗلیت خٲطرٕ، تِمو مسجد منٛزٕے ڈبہٕ بنٲومٕتۍ، المارِ تھمن کُن، تِمن کُن چھُ قرآن آسان تِمن منٛز۔ یِم ییٚلہِ تتہِ چھِنہ یِم، یِم چھِ تتہِ شۄنٛگان حض، قبلس کُن کھۄر کٔرِتھ گٔیے کتھا، یِم چھِ قرآن مجیدس پٮ۪ٹھ تہِ کھۄر تھاوان۔ یہِ چھو حقیقت، ریل۔ اللہ پاک کی قسم، ییٚمہِ درگاہٕچ درٕج چھِ، مویہِ پاکٕچ درٕج چھِ، اگر نہٕ یہِ ریل چھُ۔ یِمن وٕچھزیو، یِم چھِ تتہِ قبلس کُن آسان، یِم چھِ مسجد منٛز آسان حض، یٔڈ ہیوٚر کُن کٔرِتھ، کعبس کُن کھۄر کٔرِتھ۔ یِم چھِ بے ادب۔ یِمن چھِ وراثتی بے ادبی۔ یِمن نِش کیٛاہ توقع تھاوو أسۍ، یِم کرن احترام؟ یِمن چھِ ہیریڈِٹی، یِمن چھُ وراثتس منٛز یہِ بے ادبی میلیمٕژ۔ اوے چھِ یِم وُہٕرۍ شُرۍ آسان فیس بُکس پٮ۪ٹھ یِہِنٛدۍ مولوی تہِ کرٛٮ۪کھ دِوان۔ یِمن کیٛاہ باسہِ ادب کرن والٮ۪ن ہُنٛد مقام کیٛاہ چھُ؟ اَکہِ دۄہ کھٔژ مےٚ، بہٕ اوسُس 2017 منٛز، مےٚ وُچھ اکھ حبشیا اکھ گٔیاو قبلس کُن کھور، قرآن مجیدٕچ سۄ المٲرۍ چھےٚ نا، قرآنِ پاکس پٮ۪ٹھ تھوٚمُت پنٕنۍ کھۄر زٕ۔ بہٕ تہِ گوس پتہٕ جذبات نٮ۪بر، مےٚ توٚر کُنُے ٹاس تہٕ وول مےٚ تِمن کھۄرن۔ أمِس گٔے وایبریشن، یہِ گوٚو کھڑا۔ دوٚپ مےٚ، یہِ کیٛاہ؟ أمِس بے ادب، ژےٚ چھُے نہٕ خبرٕے۔ اللہ تعالیٰ سٕنٛدِس کلامس پٮ۪ٹھ چھُتھ ژےٚ تھوٚمُت کھۄر۔ یِژھٕے چھےٚ یِہٕنٛز حالت۔ گٔژھِو روضہ رسولس پٮ۪ٹھ۔ یِم چھِو آسان تِم پٕژٕ دیٖدی تَتہِ حظ۔ خۄدایَس پَتہٕ چھُ یِمو نبی کریٖمَس کُن تھڈ آسان کوٚرمُت۔ یِمن چھُنہٕ تَتہِ تہِ ادب کِہیٖنۍ، چھُ کھۄر کران روضہ رسولس کُن۔ عاشقِ رسول چھُ ییٚتہِ پٮ۪ٹھ احترام کران کعبس تہِ تہٕ کعبہٕ کِس کعبس تہِ۔ یہِ چھا صحیح کِنہٕ نہٕ؟ بہٕ چھُسو تۄہہِ کتھ صحیح ونان کِنہٕ؟ ادب چھُ ادبٕے آسان۔ وٕچھِو وۄنۍ أسۍ کیٛازِ چھِ، مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، ییٚمۍ امامن نہٕ مسجد یعنی کعبس کُن، قبلس کُن کوٚر احترام کینٛہہ، تٔمِس ووٚن میٲنۍ نبیَن، حالانکہ تٔمۍ لایے الگو۔ حضورو فرموو، ییٚمِس نہٕ یہِ آسہِ احساس، اورٕ چھُ کعبہٕ، کعبُک احترام، تٔمِس پتہٕ کتہِ یی نماز؟ یُس گستاخِ رسول آسہِ، نبی چھُ کعبُک کعبہٕ، میون نبی چھُ کعبُک کعبہٕ۔ اعلیٰ حضرت محدث بریلوی الشاہ امام محمد رضا خان رحمۃ اللہ تعالیٰ فرماوان، حاجیو آؤ، شہنشاہ کا روضہ دیکھو۔ حاجیو آؤ، حاجیو آؤ، شہنشاہ کا روضہ دیکھو۔ ارے کعبہ تو دیکھ چکے ہو، اب کعبے کا کعبہ دیکھو۔ نبی چھُ کعبُک تہِ کعبہٕ۔ یُس رسول کریمس سۭتۍ شانس منٛز گستٲخی کرِ، تٔمِس پتہٕ کتہِ یی نماز؟ بوٗزِو، حضور ییٚلہِ فرموو، أمِس پتہٕ یی نہٕ نماز کِہیٖنۍ، ؤنِو، اَمہِ معنی کیٛاہ گوٚو؟ اَسہِ کیٛاہ چھُ کرُن؟ کعبس احترام۔ شاباش، کعبس۔ سوال کرن وول ہیٚکہِ مےٚ سوال کٔرِتھ، مولوی صٲب، بہٕ تہِ حظ چھُس مانان کعبس چھُ احترام کرُن، قبلس چھُ احترام کرُن، مگر ژٕ چھُکھ کران زن شاہ صٲبس، ژٕ چھُکھ کران محبوب العالمس۔ بہٕ دَپس، بوز، اوے چھِ نا ونان، تُہۍ چھِو پڑھا لکھا ان پڑھ۔ یِمن چھُ مےٚ ناو کوٚرمُت پڑھا لکھا ان پڑھ۔ اکھ گوٚو ان پڑھ ٲسِتھ، بیٛاکھ گوٚو پڑھا لکھا ان پڑھ۔ یِمو چھُنہٕ مُطالعہٕ آسان کوٚرمُت، یِمن چھِ گٔمٕژ سۄ کہرِچ مان۔ مولانا روم رحمت اللہ تعالیٰ فرماوان، دپان، اکہِ دۄہ آیہِ سمندرٕچ مان کہرچہِ مانہِ ملاقاتس۔ سلام کٔرٕن، کہرچہِ مانہِ دیُت جواب۔ کہرچ مان ؤژھٕس ہتبی، کتہِ پٮ۪ٹھ آیکھ؟ سمندرٕچ مانہِ دوٚپُس، بہٕ آیس سمندر پٮ۪ٹھ۔ کہرچ مان ؤژھٕس، اچھا، سمندر کوتاہ بوٚڑ؟ یہِ ؤژھٕس سمندرٕچ مان، دوٚپنس، واریاہ بوٚڑ۔ مۄکلیا، وۄنۍ پرٛژھٮ۪کھ بدل، شُرٮ۪ن چھُیا خٲرٕے؟ پرٛژھیا نا، گرٕ چھُوا خٲرٕے؟ مولانا روم دپان، أمۍ کہرچہِ مانہِ چلٲو قٲقِل۔ دپان چھس، أمۍ تُل پننِس کِہرِس منٛز وۄٹھا، یوٗتاہ بوٚڑ چھا؟ أمۍ ترٛوو اَسُن، دوٚپنس، ہتاے، کہرچہِ مانہِ اَمہِ کھۄتہٕ بوٚڑ۔ أمۍ تُج بیٛاکھ وۄٹھا، یوٗتاہ بوٚڑ چھا؟ أمۍ دوٚپُس، اَمہِ کھۄتہٕ بوٚڑ۔ مولانا روم دپان، أمۍ تُج اَکہِ اَندٕ پٮ۪ٹھ بیٚیِس اَندَس وۄٹھ۔ اہن حظ، کِہُر کوتاہ بوٚڑ آسہِ؟ 10 فُٹ۔ اَکہِ اَندٕ تُجِن وۄٹھ، بیٚیِس اَندَس ترٛٲوٕن۔ دپان چھس، یوٗتاہ بوٚڑ چھا؟ ہُمۍ سمندرچہِ مانہِ ترٛووُس ٹھا ٹھا کٔرِتھ اَسُن۔ دوٚپنس، ہتاے، کہرِچہِ مانہِ، سیوٚدُے ؤنۍزِ ہا، بہٕ چھس نہٕ کہرِ نٮ۪بر درٛامٕژ۔ ژےٚ کتھ لوگُتھ میون سمندر میون؟ ژےٚ کتھ لوگُتھ میٲنِس سمندرس پٮ۪ٹھ؟ سۄے بات چھِ گٔمٕژ یِمن۔ ہے زن شاہ صٲبس کیٛاہ چھُو کران پٔتۍ کِنۍ احترام؟ ہے زن شاہ صٲبس کیٛاہ چھُو یہِ کران؟ ہے محبوب العالمس کیٛاہ چھُو یہِ کران؟ اَنہٕ یارٕ، اگر ژےٚ یہِ مونُتھ حدیث چھُ، کعبس کٔرِو احترام۔ چلو، تُہۍ تہِ چھِو ونان، نسا کعبس کُن کھۄر کرُن، تھڑ کرُن، یہِ چھُنہٕ کعبُک ادب کینٛہہ۔ مون اَسہِ۔ مگر وۄنۍ چھُو تُہۍ دپان، تُہۍ کیٛاہ چھِو زن شاہ صٲبس کران؟ وَلہٕ بہٕ وَنَے کیٛاہ آسہِ۔ اگر ژےٚ نظر آسی، ژٕ بکہِ ہَکھ نہٕ تیٚلہِ، ژےٚ شوٹھس یی ہا نہٕ تیٚلہِ لَٹھ فیس بُکس پٮ۪ٹھ کینٛہہ۔ ژٕ وَنہِ ہَکھ نہٕ یہِ کلام کینٛہہ۔ کیٛازِ جامع ترمذیس منٛز چھُ حدیث، ابن ماجہس منٛز چھُ حدیث، نسائی شریفس منٛز چھُ حدیث، مشکاتس منٛز چھُ حدیث، تمام کتابن یِم چیٖدٕ چیٖدٕ کتاب چھِ، یِمن منٛز چھُ حدیث۔ بہٕ کرٕ ابن ماجہ، جامع ترمذی کہِ حوالہٕ۔ ابن ماجہس منٛز چھُ عبداللہ بن عباس، ابن ماجہس منٛز چھُ حضرت عبداللہ بن عمر کران روایت، جامع ترمذیس منٛز چھُ حضرت عبداللہ بن عباس کران روایت۔ یہِ حدیث چھُ اوٚنمُت، یِم اہل حدیث حضرات چھِ، تِمن چھُ دورِ حاضرُک پتھ کُن روٗدمُت بوٚڑ، ییٚمِس یِم محدث ونان، ناصر الدین البانی۔ أمۍ چھِ کتاب حدیثن ہٕنٛز لیٖچھمٕژ، سلسلہ احادیث صحیحہ۔ أمۍ چھُ تتھ منٛز تہِ حدیث اوٚنمُت، یُس أمۍ پننہِ کتابہِ منٛز حدیث اوٚن، تمیُک حدیث نمبر 3472۔ یہِ کتاب تہِ چھِ أہنٛدِس محدث سٕنٛز مےٚ گرِ۔ یُس یِمن محدث چھُ۔ اتھ منٛز تہِ چھُ أمۍ حدیث اوٚنمُت، بیٚیہِ چھُن دیُتمُت حسن قرار۔ دوٚپُن، سٲری رٲوی چھِ اَمِکۍ ثقہ۔ حدیث کیٛاہ؟ عبداللہ بن عباس چھا روایت کران، عبداللہ بن عمر چھا روایت کران؟ دپان نبی کریم چھُ اکہِ دۄہ کعبس نِش، کعبس طواف کران، أتی کٔرٕن کعبس کُن نظر۔ دوٚپُس، مرحبا، اے بیت اللہ، مرحبا۔ خدایس نزدیک یتھ چٲنۍ عظمت چھِ، یتھ چٲنۍ حرمت چھِ، یہِ چھِ اعلیٰ، یہِ چھِ عظیم، چون شان، چون قدر، چون بجر۔ وارٕ بوٗزِو، کینٛژن روایتن اندر چھُ، قسم چھُم پروردگار سُنٛد، کینٛژن چھُ قسمہٕ ورٲیی حضور فرماوان، دپان چھِ چٲنۍ عظمت چھِ، چٲنۍ شان چھُ بلند، مگر خدایس نزدیک، خدایس نِش یس حرمت، یس عظمت، یس قدر، یس شان أکِس مومنس چھِ، سۄ چھے نہٕ ژےٚ کینٛہہ۔ کتھ ووٚنُن؟ کعبس ووٚنُن، دوٚپُن، یس مومنہِ کاملس چھنا خدا صٲبس نِش حرمت، عزت، وقار، قدر، بجر، تہِ چھُنہٕ کعبہ ژےٚ کینٛہہ، تیٚلہِ چھے شان بلند، مگر مومنہٕ سٕنٛدِ کھۄتہٕ نہٕ کینٛہہ۔ دیٖتو وۄنۍ مےٚ جواب۔ ییٚلہِ نبی کریٖمن دیُت، دوٚپُن، مومنس چھِ کعبہٕ کھۄتہٕ عظمت۔ سون ریشمٲلۍ صٲب چھُنا مومن؟ سون حضرت محبوب العالم کوہ مارانُک بادشاہ چھُنا مومن؟ سون زن شاہ صٲب چھُنا مومن؟ سون حضرت شیخ العالم چھُنا مومن؟ کیٛاہ یِمن دِژ نا میٲنۍ نبیَن کعبہٕ کھۄتہٕ تھوٚز عزت، وقار، یۄس یِمن خدایس نِش چھِ؟ ییٚلہِ کعبس کُن تھڑ کرُن گٔے بے ادبی، یِمن کُن تھڑ کرُن تہِ چھُنا تیٚلہِ بے ادبی؟ سُہ کیٛاہ یی تۄہہِ بے ادبن سمجھ؟ سُہ یی ادب دارنٕے سمجھ۔ تِم کرن ادب دار۔ تُہۍ چھِو حض کتھ سمجھ یِوان؟ تۄہہِ آسِوٕ تران فکر، یِم کۭتیاہ چھِ علمس منٛز، یِمو کوتاہ چھُ وزنٲومٕتۍ نام۔ یِہنٛز علمی لیول تہٕ لیاقت کیٛاہ چھِ؟ یِمن نہٕ یِم حدیثن پٮ۪ٹھ نظر، پتہٕ دِوان فیس بُکن پٮ۪ٹھ کرٛٮ۪کھ۔ اور پٔرِو، کھٔتۍ سٲری، یِمن کیٛاہ پجا کتاب، اردو چھُکھ وۄتھان اصل، طرزِ بیان چھُ، بس کھٔتۍ ممبرن پٮ۪ٹھ، بنے علامت دہر پلس قہر، تُلُکھ فتنہٕ کٔشیٖرِ منٛز۔ یہِ چھُ ادب۔ ون، ژٕ اوسکھا فاروق اعظم سٕنٛدِ کھۄتہٕ زیادٕ زانان توحید؟ ژٕ اوسکھا فاروق اعظم کھۄتہٕ زیادٕ زانان؟ تُہۍ چھا توجہ مےٚ کُن؟ دیٖن۔ پرٛژھ۔ ییٚمہِ ساتہٕ سورہ حجراتٕچ آیت نمبر 2 گٔے نٲزِل، ییٚلہِ اللہ تعالیٰ ہن فرموو، یا ایھا الذین آمنوا، اے ایمان انن والیو، لا ترفعوا اصواتکم فوق صوت النبی۔ ہے، ییٚلہِ تُہۍ نبی سٕنٛدِ بارگاہس منٛز ٲسۍزیو نہٕ نبی سٕنٛدِ آواز ہیوٚر آواز کھالان کینٛہہ۔ ییٚلہِ تُہۍ تَتِس بارگاہس منٛز ٲسِو، ییٚلہِ تُہۍ پانہٕ ؤنۍ ٲسِو کرٛٮ۪کہٕ دِوان، یِتھ کٔنۍ تُہۍ پانہٕ ؤنۍ کٔرِو، یِتھ کٔنۍ نبی سٕنٛدِس بارگاہس منٛز دِیِو تِتھ کٔنۍ کرٛٮ۪کہٕ، نتہٕ گژھنو سارے عملہٕ برباد۔ ییٚلہِ آیت نٲزِل گٔے نا، صحابو کوٚر ساروٕے ادب۔ یِم ٲسۍ نبی سٕنٛدِس بارگاہس منٛز، یِمن ٲسۍ لۄتہِ کلام کران۔ نبی کریٖمس اوس پٮ۪وان دوٚیمہِ لٹہِ یِمن ونُن، تُہۍ کیٛاہ ونان؟ تیوٗت ٲسۍ یِم پتہٕ کلام کران۔ یِم ٲسۍ کھوژان، ایمان ما گژھِ برباد، عمل ما گژھِ برباد۔ یہِ تو ادب۔ مگر مےٚ چھِ کتھ ونٕنۍ بدل۔ کینٛژھا روایتن اندر چھُ دپان، فاروق اعظم ییٚلہِ نبی پاکن ہٕنٛدِس بارگاہس منٛز اوس یِوان، یہِ اوس تھاوان دہنس منٛز کٔنۍ۔ اکہِ دۄہ وُچھ أمِس پننیو یارو، أمِس وُچھُکھ دہنس منٛز کیٛاہ تام۔ فاروق اعظم کتھ کران، اتہِ نہٕ نیران کتھٕے۔ یِمو یارو دوٚپُس، اے عمر، تۄہہِ کیٛاہ دہنس منٛز؟ دوٚپُن، یہِ حض چھِ کٔنۍ۔ دوٚپُس، اے عمر، کٔنۍ کیٛازِ تھٲو؟ دوٚپنکھ، یہِ ہا چھُ نبی سُنٛد دربار، تۄہہِ وُچھِو نا قرآن کیٛاہ ونان۔ قرآن دپان، اے ایمان انن والیو، یُتھ تُہۍ أمِس رسول کریم سٕنٛدِس بارگاہس منٛز آواز ہیوٚر کھٲلِو۔ مےٚ تھٲو احتیاطاً کٔنۍ۔ الگوفن تہِ گژھم نہٕ اتھ بارگاہس منٛز ژلٕنۍ زورٕ آواز نیٖرِتھ، ایمان تہٕ عمل گژھم برباد۔ یہ ہے فاروق اعظم۔ سمجھ؟ مگر وارٕ بوٗزِو، یارو دوٚپُن، نہ حض، قرآنن تہِ دیُتُے نہٕ ژےٚ یہِ حُکُم کینٛہہ، نبی کریٖمن تہِ دیُت نہٕ حُکُم کینٛہہ۔ ییٚلہِ تُہۍ میٲنِس بارگاہس منٛز یِیِو، تُہۍ تھٲیزیو کٲنۍ ٲسس منٛز۔ ما دیُتُکھ حُکُم، تَلہٕ حض یِیِو، ما دیُتُکھ؟ ؤنِو، یہِ کوٚر فاروق اعظمن ادب۔ ژٕ دَپہِ سا نعوذ باللہ، ژٕ تُلہِ سا رٮ۪س؟ ادبس چھُ طریٖقہٕ۔ غٲر شرعی کامیو ذٔریعہٕ چھُنہٕ ادب کرُن کینٛہہ۔ باقٕے یِتھ پٲٹھۍ ژےٚ خۄش گژھی، تِتھ کٔنۍ کر ژٕ ادب۔ ادبُک مقام۔ ییٚتہِ ییٚلہِ نیٚچوٗ چھُنہ مٲلِس ادب کران، نیٚچوٗ چھُیی نہٕ مٲلِس کُن تھڑ پھیران۔ ییٚلہِ نیٚچوٗ چھُنہ مٲلِس ماجہِ ادب کران، مول ییٚلہِ یِیہِ، نیٚچوٗ چھُ کھڑا گژھان۔ نیٚچوٗ بیٚہہِ نہٕ مٲلِس تھی تٔکیَس کُن ڈَل۔ یہ تو ادب ہے۔ بیٛاکھ چھُ بے ادب آسان، سُہ چھُ زنٛگہِ پٮ۪ٹھ زنٛگ مٲلِس برونٛٹھ کَنہِ بِہِتھ کران کلام۔ أڑۍ چھِ پرٛیژِ منٛز سگریٹ رٹان، کران مٲلِس سۭتۍ کلام۔ وہ تو بے ادب ہے۔ تِم چھِ بے ادب۔ اور ادب وٲلی کرن احترام۔ بہرحال، بہٕ یِمہٕ پننِس کتھِ کُن واپس۔ عرض اوسُس کران، حضرت، توجہ چھا مےٚ کُن؟ ہارون رشید صٲب نہِ گھر واجنہِ دیُت جواب ہارون رشید صٲب۔ دوٚپنس، جناب، ضایع گٔے تہٕ گٔے، چٲنۍ گٔے نہٕ۔ ژےٚ چھا پاے بہٕ کیٛاہ اوسُس تۄہہِ ونان؟ وۄنۍ ما چھُ جوابٕے ہارون رشید صٲب؟ بہرحال تہٕ درٛاو۔ گرٕ وٲتۍ، کھۄفتن پوٚرُکھ، کھٮ۪ن چٮ۪ن کھیوٚو، کھۄفتن پوٚرُکھ تہٕ شوٚنٛگۍ۔ ہارون رشید صٲب چھُ وٕچھان نٮ۪صٕف رٲژ پتھ کُن خواب۔ خوابس منٛز چھُ وٕچھان قیامت گٔے برپا۔ جنتی کٔڑِکھ جنتس کُن، جہنمی کٔڑِکھ جنتس کُن، جہنمی کٔڑِکھ جہنمس کُن، جنتی کٔڑِکھ جنتس کُن۔ یہِ چھُ پنُن پان وٕچھان جنتہٕ کٮ۪ن باغن۔ یہِ گوٚو پکان پکان باغن منٛز، اتہِ وٕچھُن خوٗبصوٗرت مکان تہٕ محل۔ یہِ گوٚو زبردست خۄش، دوٚپُن، محل چھُ ییٚتہِ نزدیٖک ووت۔ اتہِ وٕچھُن أکِس محلس لیکھِتھ دروازٕ ہٮ۪نٛگس۔ کیٛاہ لیکھِتھ؟ ہذا بیت زبیدہ۔ زبیدہ چھِ أمِس گھر واجِنۍ۔ یِتھ کٔنۍ تُہۍ چھِو نا لیکھان میٖر منزل، بٹ منزل، شاہ منزل، چھِو نا لیکھان؟ یِتھَے کٔنۍ چھِ دروازٕ لیکھِتھ، ہذا بیت زبیدہ۔ یہِ گوٚو خۄش، دوٚپُن، ہے، میانہِ گھر واجنہِ ہُنٛد محل۔ یِتھ کٔنۍ ژٕ گژھکھ وٕنۍ دِلہِ، تَتہِ آسہِ ژےٚ مامتُر بوے، کٲنٛسہِ ہُنٛد، ژٕ کوٗتاہ خۄش گژھکھ، وَلہ ڈیرٕ بنیو۔ ہارون رشید صٲبن تہِ وٕچھ اَمی آیہِ، دوٚپ، میانہِ گھر واجنہِ محل۔ اَمی ارادٕ گوٚو، دوٚپُن، بہٕ دِمہٕ ہا أنٛدٕرۍ کِنۍ محلس نظر۔ گوٚو نیٚبٕرۍ کِنۍ خوٗبصوٗرت۔ ییٚلہِ اندر ہیوٚتُن اژُن، دروازس پٮ۪ٹھ گوٚو نقاب پوش شخصا کھڑا، اتہِ رٲتھ۔ دوٚپنس، ہے جناب، یور چھُنہٕ اندر اژنس اجازت کٲنٛسہِ، سوائے ییٚمۍ سُنٛد ناو آو لیکھنہٕ۔ دوٚپنس، ہے جناب، یہِ ووٚنُس ہارون رشید، بہٕ گوس أمِس خاندار۔ دوٚپنس، سُہ گوٚو تتی۔ ییٚتہِ اَژِ سُہ، ییٚمۍ سُنٛد ناو آو لیکھنہٕ۔ بہرحال ہارون رشید صٲب گوٚو خوابس منٛز بیدار۔ چشمن دِژن مُرا پُرا۔ نمازِ فجرُک تہجدُک وقت ووت، تہجد پوٚرُن، فجر پوٚرُن۔ گھر واجِنۍ تہِ گٔیَس وۄنۍ ہُشیار نماز پرنہٕ خٲطرٕ۔ دوٚپنس، ہے رفیق حیات، وَلہٕ آز گژھو بیٚیہِ چکرس۔ خاندارنہِ پتہ راتھ نیونس دٔریاو بٔڑۍ بٔڑۍ، خبر آز ما نِیَم کُنہِ پارکہِ یا باغہٕ منٛز۔ یہِ درٛاے پتہٕ پتہٕ، مگر یہِ چھُ أمِس بیٚیہِ پکناوان اپٲرۍ۔ خاندارنہِ یۄس چالاک، أمۍ کٔر ژھۄپہٕ، أمۍ ووٚنُس نہٕ کِہیٖنۍ۔ راتھ چھُ نزدیٖک وٲتِتھ ووٚنمُت ہارون رشید صٲبن أمِس مٔتِس، ژٕ کیٛاہ کران؟ موٚت چھُ بیٚیہِ یِتھَے کٔنۍ دٔریاو بٔٹھِس پٮ۪ٹھ۔ آز چھُ 1 میٖل دوٗرِ دِوان ہارون رشید یِوان کرٛٮ۪کھ۔ ہو متیا، ژٕ کیٛاہ کران؟ موٚت ووٚتھُس، دوٚپنس، بہٕ چھُس بناوان جنتس منٛز محل۔ دوٚپنس، کٕنکھا؟ دوٚپنس، آ، کٕنہٕ۔ دوٚپنس، وَن سا قۭمتھ۔ دوٚپنس، 10,000 دینار۔ کۭتیاہ؟ راتھ اوس کٕنان 10 درہمن، کٲشِر پٲٹھۍ 10 رۄپین، آز چھُ کٕنان 10,000۔ ہسا ریٹ چھِنہ ترٛٹھ۔ ہارون رشید صٲب گوٚو، أمۍ بدلوو تہور، أمِس گٔے کھۄرٕ ٹٮ۪نٛڈیو پٮ۪ٹھ کلہٕ کِس مستہٕ والس تام کُنی ژھۄٹھ، أمۍ بدلوو تہور۔ دوٚپنس، تو ہو متیا، ژےٚ چھے نا خبر بہٕ کُس چھُس؟ راتھ اوسُکھ أکِس ریٹس کٕنان، راتھ کیُتھُے چھَتھ ریٹ کھٲلمٕژ۔ مگر ہارون رشید صٲبس چھَنہٕ پَے کیٛاہ یہِ کُس چھُ۔ یہِ چھُنہٕ عام موٚت کینٛہہ، یہِ چھُ بہلول دانا صٲب۔ وۄنۍ حض بوٗزِو۔ أمۍ دیُتُس جواب، دوٚپنس، بادشاہ سلامت، اورے ایڈرس۔ بادشاہ سلامت، شرارت کیٛازِ کھسی؟ دوٚپنس، ہتا کھسٮ۪م نا۔ راتھ اوسُکھ کٕنان یِتسٕے، آز کیٛازِ؟ دوٚپنس، دراصل چھِ کتھ بدل۔ راتُک سودا اوس اعتقادُک سودا، یقینُک سودا، بھروسُک سودا، اعتمادُک سودا۔ تٔمۍ کوٚر وٕچھنَے راتھ سودا، نادیدہ سودا، بھروسُک سودا، اعتقادُک سودا۔ آز چھُ وٕچھِتھ، ریٹ کھسٮ۪س نا کیٛاہ کھسٮ۪س۔ کانٛہہ دَپہِ وَلہٕ گۄڈٕ وٕچھِ بہٕ۔ اَوَے کٔرِو تُہۍ تہِ نادِسی حضوٗر ہٕنٛدِس فرمانس پٮ۪ٹھ تہٕ خۄدا صٲبنِس فرمانس پٮ۪ٹھ عمل۔ نبی پاکن فرموو، "من بنا للہ مسجدا"، ییٚمۍ خۄداے سٕنٛدِ خٲطرٕ مسجد بنٲو، "بنا اللہ لہ بیتا فی الجنہ"، رۄب ہا بنایس قیامتس منٛز محل۔ وَنہٕ میانہِ بُزرگا، ژٕ چھُکھ نا یژھان عٲلی شان محلس منٛز تتہِ تہِ بسُن یِتھ کٔنۍ ژےٚ ییٚتہِ چھُے؟ تیٚلہِ کر کٲم، تیٚلہِ کیٛاہ کھول یِم چندٕ، تیٚلہِ کیٛاہ کھول یہِ دِل، یہِ ژےٚ رۄبن دیُتنَے۔ ژٕ ما وٕچھ غلام محمدن کیٛاہ اوٚن، ژٕ ما وٕچھ عبدالرزاقن کیٛاہ دیُت، ژٕ ما وٕچھ فاروق احمدن کیٛاہ دیُت۔ ژےٚ یہِ رۄبن وُسعت دِژ، ژٕ خرچاو تَمی آیہِ۔ وٕچھ ہا، چھَنہٕ یہِ بدل گامٕچ کانٛہہ کٲمہ، محلٕچ کانٛہہ کٲمہ۔ ہے، ہُمۍ دیُت 10,000، بہٕ کیٛازِ دِمہٕ کاہ؟ ہُمۍ دیُت 1,000، بہٕ کیٛازِ دِمہٕ 1,200؟ ہتا، یہِ چھُے رۄب سٕنٛدِس گرس خرچاوُن۔ یوٗت ژٕ دِکھ، تیوٗت کری رۄب زیادٕ عطا۔ ییٖژ ژےٚ وُسعت چھے، تیوٗت کر ژٕ یتھ منٛز حصہٕ نہِ ژٕ۔ ژٕ تھاو پننِس، اڑٮ۪ن چھُ مول موج گُزریومُت، مٲلۍ ماجہِ چھِ پتھ کُن ترٲومٕژ پراپرٹی۔ تَلہٕ تھٲیِو صدقے جاریہ، تَلہٕ دِیِو، رۄپیہِ لچھا دِیِو، رۄپیس 50,000 دِیِو، سیرِ گٲڑیا دِیِو، سیٖمٹ گٲڑیا دِیِو، کیٛاہ دِیِو؟ تھٲیِو مٲلِس ماجہِ وٕنکٮ۪ن صدقے جاریہ۔ کۭتیاہ لُکھ پرن اتھ مسجد منٛز نٮ۪ماز، چٲنِس مٲلِس ماجہِ روزِ صدقے جاریہ۔ تھاو پننہِ زندگی منٛزٕے تورٕ خٲطرٕ سرباہ۔ بہٕ تھاوٕ اُمید انشاءاللہ محترم داودی صٲب تہِ یِن، باقٕے علماء تہِ یِن، تِم کرن پانے چندٕ جمع، بہٕ کرٕ نہٕ چندٕ جمع کینٛہہ۔ بہٕ تھاوٕ اُمید انشاءاللہ جلد از جلد، وارٕ کارٕ چھُ اَسہِ پتہٕ ہورٕ بٕتھِ میٖلاد یِنہٕ وول۔ بٕتھِ چھُ اَسہِ میٖلاد یِنہٕ وول۔ یہِ چھُنہٕ مےٚ یاد ستمبرس منٛز چھا، کتھ منٛز چھا۔ یہِ گژھِ آسٕنۍ توٚتام مسجد تیار گٔمٕژ۔ انشاءاللہ گۄڈٕنیُک مولوٗد پرو أسۍ اَتہِ۔ ٹھیٖک چھا؟ تَمہِ دۄہ دیٖتو تُہۍ دعوت یا مت دیٖتو، بہٕ یِمہٕ تَمہِ دۄہ پانے مولوٗد پرنہِ۔ مگر اتھ تھاو بہٕ شرط، تۄہہِ گژھِوٕ آسٕنۍ مسجد توٚتام تیار کٔرمٕژ۔ ٹھیٖک چھا؟ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت۔ پروردگار، یِمو یتھ مدد کوٚر، یِم یتھ مدد کرن، تِمن کر کامیاب۔ پروردگار، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، یتھ جماعتس پٮ۪ٹھ کر رحم۔ پروردگار، دٲدۍ لدن دادٮ۪ن شفا، مرض لدن کر مرضن شفا۔ جماعت تھاوُن سلامت۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ دِیِو اذان، أسۍ پرو نماز۔